اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ پوٚر شاہ ہمدان صٲب رحمتہ اللہ علیہ۔ اَمِکۍ کوسچن لیکھۍ اَسہِ۔ وۄنۍ چھُ اَسہِ اَمیُک کوسچن نمبر ترٛیٚیِم کَرُن، سوال نمبر 3۔ ترٛیٚیِمیُک یُس بۄنہٕ کَنہِ چھُ، دِنہٕ آمتٮ۪ن جُملَن منٛز خٲلی جایہِ بٔرۍتو دِنہٕ آمتٮ۪ن سۭتۍ۔ پَتہٕ چھِ أسۍ وٕچھان یِم جایَن، أکیٛاہ یِم تھوٚد تہٕ بوٚڑ، میوٗٹھ تہٕ مۄدُر، ہیوٚر تہٕ ژوٚر، ویوٚٹھ تہٕ پوٹ، کُن تہٕ کیول۔ یِژھ تُہۍ تھٲیزیو نظر اَتھ کُن۔ اکرم چھُ مٲلِس ماجہِ اَتھ یہِ تھوٚد تہٕ بوٚڑ اولاد۔ اکرم چھُ مٲلِس ماجہِ ڈیش ڈیش اولاد۔ اکرم چھُ مٲلِس ماجہِ تھوٚد تہٕ بوٚڑ اولاد۔ دوٚیِم، ژوٗنٛٹھ چھُ اکھ ڈیش ڈیش مٮ۪وٕ۔ ژوٗنٛٹھ چھُ اکھ اَتھ یہِ دوٚیِم میوٗٹھ تہٕ مۄدُر۔ ژوٗنٛٹھ چھُ اکھ میوٗٹھ تہٕ مۄدُر مٮ۪وٕ۔ یہِ چھِ أسۍ ترٛیٚیِم اَمیُک۔ علی محمد چھُ ندرٕ ہیوٗ۔ اشوک چھُ اَتھ یہِ ترٛیٚیِم ویوٚٹھ تہٕ پوٹھ۔ ترٛیٚیِمَس یی ویوٚٹھ تہٕ پوٹھ۔ پَتہٕ چھِ ژوٗرِم، خۄدا چھُ کُن تہٕ کیول۔ گوٚو ژوٗرِم یہِ کُن تہٕ کیول۔ رب العالمین چھُ کُنُے۔ گام گرن منٛز چھِ ہمیشہِ ڈیش ڈیش بَتہٕ آسان۔ گام گرن منٛز چھِ ہمیشہِ ہیوٚر تہٕ ژوٚر بَتہٕ آسان، کیٛازِ گامو منٛز چھِ رَنان بَتہٕ سٮ۪ٹھاہ۔ تۄہہِ آسِوٕ بوٗزمُت یہِ، تمام بازرو منٛز، شہرَس منٛز چھِ رَنان کَپو سۭتۍ میٖنِتھ، گامَن منٛز چھِنہٕ رَنان کینٛہہ۔ تہٕ أسۍ چھِ رَنان، گامَن منٛز چھِ رَنان اَصٕل پٲٹھۍ۔ کھٮ۪وان تہِ چھِ اَصٕل پٲٹھۍ تہٕ رَنان تہِ چھِ سٮ۪ٹھاہ۔ وۄنۍ چھِ اَسہِ سوال نمبر ژوٗرِم، دِنہٕ آمتٮ۪ن لفظن کٔرِو وۄکھٕ جُملن منٛز استعمال۔ لفظ تہٕ جُملہٕ۔ وٮ۪تھ۔ وٮ۪تھ چھِ سرینگرس منٛز آسان۔ وٮ۪تھ چھِ دٔریاوس وَنان، دٔریاے جہلم۔ فاز گوٚو، کٲشرٮ۪و کوٚر شاہ ہمدانس نِش فاز حٲصِل۔ پلوگی، تِمو چھِ دفترس منٛز پلوگی لٲجمٕژ۔ عٲلِم، کٔشیٖرِ منٛز چھِ واریاہ عٲلِم ؤتھمٕتۍ۔ مرضی، کٲشرٮ۪و کوٚر پننہِ مرضی سۭتۍ اِسلام قبوٗل۔ پاپرجٲے، اَسہِ پَزِ پننٮ۪ن وطنٕچ پاپرجٲے کانٛچھِنۍ۔ ٹھۄل ٹھۄل، دانٛد چھُ ٹھۄل ٹھۄل کران۔ ٹھاکھ، حکوٗمتن چھِ تُلہٕ کُلۍ ژٹنس پٮ۪ٹھ ٹھاکھ لوگمُت۔ طرفات، یور چھِ طرفاتو پٮ۪ٹھ سٲلن یِوان۔ سوٚمبران، نوروزٕ صُبح چھِ راہی صٲبن شعر سوٚمبران۔